اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ آز تُلو أسۍ پٲنٛژمہِ جمٲژ ہٕنٛدِس اُردوٗ چیپٹر اکھ، یَتھ ناو چھُ بی بی فاطمہ رضی اللہ عنہا۔ بی بی فاطمہ بڑی نیک خاتون تھے۔ وہ پیغمبر اسلام حضرت محمد صلی اللہ علیہ وسلم کی صاحبزادیاں تھی اور حضور انہیں بہت چاہتے تھے۔ بی بی فاطمہ کی شادی حضرت علی رضی اللہ عنہ سے ہوئی تھی اور ان کے دو بیٹے امام حسن اور امام حسین تھے۔ بی بی فاطمہ بڑی خدمت گزار اور محنتی تھے۔ اپنے شوہر اور بچوں کی خدمت کے علاوہ گھر کے تمام کام اپنے ہاتھوں سے کرتی تھیں۔ کھانا پکاتے، برتن صاف کرتے، جھاڑو دیتے اور اپنے ہاتھوں سے چکی میں آٹا پیسیں۔ ان سے ان کے ہاتھوں میں گٹھے پڑ گئے تھے۔ ان کی زندگی میں بڑی تکلیف سے بسر ہوتی تھی، لیکن انہوں نے دولت کی کبھی خواہش نہیں کی۔ گھر میں کھانا نہ ہوتا تو وہ فاقہ کر لیتے۔ جب بھی موقع ملتا، وہ غریبوں کی مدد کرتے۔ کئی بار ایسا ہوا کہ وہ اور ان کے بچے فاقے سے ہیں، کھانے کا کچھ سامان مہیا ہوا، لیکن اسی وقت کسی غریب یا مسافر نے گھر میں آ کر کھانے کا سوال کر دیا۔ بی بی فاطمہ نے کھانا اس غریب کے حوالے کر دیا اور خود ان کے یہاں فاقہ ہی رہا۔ حضرت محمد صلی اللہ علیہ وسلم اپنی بیٹی کا بہت خیال کرتے تھے۔ جب کبھی باپ سے ملنے آئے، حضور صلی اللہ علیہ وسلم اپنی چادر بچھا کر بی بی فاطمہ کو بٹھاتے تھے۔ حضرت محمد صلی اللہ علیہ وسلم کو ان سے بہت محبت تھی۔ بی بی فاطمہ سے ملنے کے لیے عرب کی عورتیں آتی رہتی تھی۔ بی بی فاطمہ انہیں ایمانداری، خدمت گزاری اور محبت بھرے برتاؤ کی تعلیم دیتی رہتی تھی۔ ان کے ایثار اور قربانی نے لوگوں کے دلوں کو موہ لیا تھا اور سب ان کی عزت کرتے تھے۔ عورتیں اپنی اپنی مصیبت اور پریشانی کے وقت ان سے مدد مانگنے اور صلاح لینے کے لیے آتی تھی۔ بی بی فاطمہ انہیں کبھی مایوس نہ کرتی تھی۔ بی بی فاطمہ کی زندگی سے نصیحت ملتی ہے کہ صبر و سکون کے ساتھ اپنے گھر والوں اور اپنے پڑوسیوں سبھی کی خدمت کرنی چاہیے اور غریبی یا فاقے میں کوئی شکایت نہیں کرنی چاہیے۔ شاباش گوٚبریو، یَتھ چیپٹرَس اوس ناو بی بی فاطمہ۔ دَپان، یہِ ٲس واریاہ، بی بی فاطمہ یُس ٲس، یہِ ٲس واریاہ نیک خوتوٗن۔ یہِ ٲس حضرت محمد صلی اللہ علیہ وسلم سٕنٛز کوٗر۔ أمۍ سُنٛد خانٛدر گوٚو حضرت علی یَس سۭتۍ۔ أمِس ٲسۍ زٕ لٔڑکہٕ، أکِس اوس ناو اِمامِ حسن، بیٚکِس اوس ناو اِمامِ حسین۔ دَپان، یہِ ٲس واریاہ نیک خوتوٗن ٲس یہِ، یہِ ٲس پَنٕنۍ کٲم کَران اَصٕل۔ یہِ ٲس پنٛنِس خانٛدار سٕنٛز کٲم، بَچَن ہٕنٛز کٲم کَران، سٲرٕے گَرٕچ کٲم ٲس پنٛنیو اَتھو کَران۔ بَتہٕ ٲس رَنان، بانہٕ ٲس چھَلان، ڈُوان ٲس، ژوٚٹ ٲس بَناوان، پنٛنیو اَتھو سۭتۍ ٲس یہِ کٲم کَران۔ دَپان، أمِس آے زِندگی منٛز واریاہ تکلیٖف لَگہٕ، أمۍ دیُت نہٕ محسوٗس کرنہٕ کٲنٛسہِ سۭتۍ۔ اگر أمِس گَرَس منٛز فاقہٕ تہِ اوس لَگان، کینٛہہ تہِ اوس لَگان، مگر یہِ ٲس نہٕ محسوٗس کَران کینٛہہ۔ پَتہٕ زَن آسہِ أمِس، زَن یِہَن غریٖب اورٕ کانٛہہ، کٲنٛسہِ آسہِ کینٛہہ، یہِ بَتہٕ آسہِ ہے نہٕ کٲنٛسہِ غریٖبَس، کٲنٛسہِ مُسافِرَس، اگر أمِس گَرَس منٛز موٗجوٗد اوس آسان، یہِ ٲس تھاوان پنٛنٮ۪ن بَچَن فاقے، پانہٕ تہِ ٲس روزان فاقے، مگر أمِس مُسافِرَس ٲس دِوان۔ یِم أمِس غریٖب تہِ یِہَن یا مُسافِر، یِمَن ٲس دِوان، یِمَن ٲس نہٕ دِوان فاقہٕ روزنہٕ کِہیٖنۍ تہِ نہٕ، یہِ ٲس یِمَن دِوان۔ یُس أمِس پَنُن مول اوس، یہِ اوس پنٛنہِ کورِ ہُنٛد تھاوان واریاہ خیال۔ عربہٕ پٮ۪ٹھ آیہِ زَنہِ أمِس سَمکھٕنۍ۔ کَس آیہِ؟ بی بی فاطمَس آیہِ عربہٕ پٮ۪ٹھ یِم زَنہِ سَمکھٕنۍ۔ یہِ ٲس یِمَن اَصٕل پٲٹھۍ یِہٕنٛز کٲم مانان، یِہٕنٛز خدمت کَران، بیٚیہِ ٲس یِمَن دِوان رٕژ تعلیٖم ٲسٕکھ دِوان، یِمَن ٲس عزت تہِ کَران۔ دَپان، یِم یِم زَنہِ آسہٕ، یِم آسہٕ أمِس پنٛنہِ پریشٲنی، پنٛنہِ مُصیٖبت وِزِ أمِس مدد منٛگان۔ یہِ ٲس یِمَن اَصٕل صلاح مَشوَرٕ دِوان، تُہۍ کیٛاہ کٔرِو۔ یہِ ٲس نہٕ کٲنٛسہِ دِوان محسوٗس، یہِ پریشٲنی منٛز ٲسٕکھ دوٗر کَڑان، بیٚیہِ ٲس یِمَن محسوٗس کَران کِہیٖنۍ تہِ نہٕ۔ پَتہٕ لٔج ساروِیَن زَنہِ یِم أمِس نِش یِوان آسہٕ، تِمَن لٔج پَتہٕ نصیحت أمِس نِش، تِمَن میوٗل صبر، سکوٗن۔ تِمَن تہِ کٔر پَتہٕ پنٛنٮ۪ن گَرِکٮ۪ن اَصٕل پٲٹھۍ عزت، پنٛنٮ۪ن ہمسایَن سۭتۍ۔ بیٚیہِ ٲس پنٛنٮ۪ن ہمساین تہِ ٲس یہِ اَصٕل عزت کران۔ یہِ ٲس کران، یِم تہِ زَنہِ آسہٕ أمِس نِش یِوان، تِمَن میوٗل اَصٕل سبق۔ ییٚلہِ یہِ پانہٕ تہِ ٲس اَصٕل، أمۍ دِژ زَنٮ۪ن تہِ یِہوٚے سبق۔ باقٕے مۄکلو اَسہِ یہِ چیپٹر آز پٔرِتھ، یَتھ ناو اوس بی بی فاطمہ۔ باقٕے وَسَلام۔